اگر یا محمد پرُن شرک آسہِ ہے، نبی دِیا شرکٕچ تعلیٖم؟ اگر وسیلہٕ کٲنٛسہِ ذاتُک بناوُن آسہِ ہے شرک، نبی دِیا شرکٕچ تہٕ بدعتٕچ تعلیٖم؟ بیٚیہِ بنیا معاذ اللہ پتہٕ أچھن گاش۔ کمہِ آیہِ چھُ نبی مانُن تہٕ زانُن؟ اتھ چھِ بے شمار وضاحت، مگر اکھ حدیث پیوم جلدی یاد۔ حضورن چھِ عام اکھ، ابن ماجہ ترمذیُک حدیث مبارک چھُ۔ علماء لیوٚکھمُت صحیح حدیث۔ عام آو، عثمان بن حنیف چھِ روایت کران۔ دپان یہِ آو، دوٚپُن، حضور، بہٕ حض چھُس عام، مےٚ گوٚژھ أچھن یُن گاش۔ مےٚ گوٚژھ أچھن یُن، مےٚ کُن چھِوا سٲری؟ مےٚ گوٚژھ أچھن یُن۔ حضورو دوٚپُس، گژھ زٕ رکعت نماز پَر۔ مگر نماز پٔرِتھ پٔرِتھ ہیٚچھنٲے حضورن دعا۔ دعا ہیٚچھنوو حضورن اورَے۔ ترمذی تہٕ ابن ماجہُک حدیث مبارک چھُ۔ دوٚپنس، دعا منٛگۍ زِ، ییٚلہِ نماز مۄکلاوکھ پٔرِتھ، پتہٕ منٛگۍ زِ دعا۔ اللهم إني أسألك، اے خدایا، بہٕ چھُسے ژےٚ منٛگان۔ وأتوجه إليك، بیٚیہِ چھُسے بہٕ ژےٚ کُن توجہ کران۔ مگر بمحمد نبي الرحمة، محمد نبی سٕنٛدِ وسیلہٕ۔ تلہ بڑِ ؤنِو۔ بیٚیہِ چھُسے بہٕ ژےٚ کُن توجہ کران، محمد نبی رحمت سٕنٛدِ وسیلہٕ۔ پتہٕ دوٚپُن، نبیَن ہیٚچھنوو، دوٚپنس، پتہٕ ؤنۍ زِ یا محمدا۔ پتہٕ دٔپۍ زِ یا محمدا، اے محمد، إني أتوجه إلى ربي بك في حاجتي۔ اے محمد، بہٕ چھُس ژٕ بناوان پننِس یتھ حاجتس منٛز وسیلہٕ خدایس کُن، لتقضى، تاکہ میون حاجت گوٚژھ پوٗرٕ گژھُن۔ زٕ سیاہِ ستہٕ یِم مشہوٗر زٕ کِتاب، شےٚ کِتاب چھِ، تِمو منٛز دِژ مےٚ زٕ کِتابہٕ گواہ، ابن ماجہ تہِ، ترمذی تہِ۔ عمل کٕہٕنٛز؟ صحابن ہٕنٛز۔ تربیت کُس دِوان؟ رسول اللہ۔ زٕ چیٖز ہیٚچھناوان أمِس اَتھ منٛز، وسیلے محمد تہِ تہٕ یا محمد تہِ۔ یعنی یا پرُن تہِ ہیٚچھناوان ڈائریکٹ محمد رسول اللہ، اور نبی سٕنٛز ذات وسیلہٕ بناوُن تہِ ہیٚچھناوان محمد۔ اور مےٚ کُن چھِوا توجہ؟ عثمان بن حنیف کران اتھ حدیثس روایت، دپان أسۍ ٲسۍ حضورس نِش بِہِتھ، یہِ آو اورٕ واپس، پٔہرۍ کھنٛڈ آوا، کینٛہہ وقت گُزریووا، اسہِ وُچھ یہِ گاش دار بنیومُت۔ اسہِ وُچھ یہِ، اگر یا محمد پرُن شرک آسہِ ہے، نبی دِیا شرکٕچ تعلیٖم؟ اگر وسیلہٕ کٲنٛسہِ ذاتُک بناوُن آسہِ ہے شرک، نبی دِیا شرکٕچ تہٕ بدعتٕچ تعلیٖم؟ بیٚیہِ بنیا معاذ اللہ پتہٕ أچھن گاش۔ میانیو عزیزو، عثمان بن حنیف دپان، یُتھُے یہِ اورٕ آو تہٕ یہِ آو اورٕ کیٛاہ بٔنِتھ؟ وۄنۍ لولہٕ والیو، صحابن ہُنٛد طریٖقہٕ چھا وۄنۍ یا محمد پرُن، یا رسول اللہ پرُن، یا نبی اللہ پرُن؟ صحابن ہُنٛد طریٖقہٕ چھا وۄنۍ نبی پننٮ۪ن دعاہن منٛز وسیلہٕ بناوُن؟ تو پتہ چلا، آمنوا كما، مٲنِو نبی تِتھے پٲٹھۍ یِتھ پٲٹھۍ صحابو نبی مون۔ فاروق اعظم کھوٚت ممبرس، مشکاتُک حدیث۔ خطبہٕ چھُ دِوان، یا ساریة الجبل، اے ساریہ پہاڑ، پہاڑ، پہاڑ۔ صحابو بوٗز خطبہٕ، محفل مۄکلے۔ یِم گٔے فاروق، دوٚپُکھ، حضور، یہِ ساریہ چھُ 900 میٖل دوٗر۔ 900 میٖل دوٗر فوجُک جنرل بنومُت فاروق اعظمن، ییٚتہِ پٮ۪ٹھ سوٗزمُت توٚت جنگ لڑنہِ۔ تۄہہِ کیٛاہ کوٚروٕ ساریہ سالو؟ دوٚپنکھ، مےٚ پیوٚو ساریہ خطبس دوران یاد۔ یہِ چھُ فاروق اعظمن یہِ سوٗزمُت فوجُک جنرل بٔنِتھ، نہاوند جاے یۄس زن مدیٖنہٕ پٮ۪ٹھ 900 میٖل دوٗر چھُ۔ مےٚ پیوٚو یاد، مےٚ دوٚپ، بہٕ دِمہٕ نظر أمِس، چھا ٹھیٖکھٕے؟ مےٚ پیٚیہِ ییٚتہِ پٮ۪ٹھ نظر، یِمو اوس پہاڑس کُن دیُتمُت شانہٕ، یِم ٲسۍ آرام کران۔ خطرٕ اوس یِمن، پٔتۍ کِنۍ آیو فوج یِمن حملہٕ کرنہِ۔ اوے پیوٚو مےٚ یِمن وَنُن، پہاڑس کُن روٗزِو توجہ۔ مشکاتُک حدیث۔ فاروق اعظم کتہِ لاین کرٛٮ۪کھ؟ بڑِ ؤنِو لولہٕ والیو۔ فاروق اعظم کتہِ لاین کرٛٮ۪کھ؟ بوٗزتو وۄنۍ، ییٚلہِ وۄنۍ منٛزٕ گوٚو رٮ۪تھا، اتھ اوس رٮ۪تھ کھنٛڈ لگان پکنس۔ نہاوند پٮ۪ٹھ سوٗز ساریاہن پنُن قٲصد مدیٖنس، یہِ بوزنہٕ خٲطرٕ کیٛازِ زیوٗن جنگ۔ مدیٖنس منٛز گٔے صحابہٕ، یِمو یہِ کرٛٮ۪کھ بوٗزمٕژ ٲس ہُمہِ دۄہ۔ فاروق اعظم لاین ناد، یِم گٔے بُتھِ، دوٚپُس، قٲصد، أسۍ سمکھاوو فاروق اعظمس، مگر گۄڈٕ وَن، ییٚمہِ وقتہٕ آیا، ییٚمہِ طریٖقٕچ کانٛہہ آواز آ؟ دوٚپنکھ، اگر نہٕ سۄ آواز آیہِ، اَسہِ منٛز آسہِ ہا نہٕ کٕہٕنۍ زِندٕ۔ اسی آواز کی برکت سے ہم نے جنگ جیت لی ہے۔ لہذا صحابی چھا دوٗرِ کرٛٮ۪کھ لایان؟ ساریہ چھا دوٗرِ بوزان؟ یہِ کُہُنٛد اعتقاد؟ آمنوا۔ لہذا مٲنِوکھ تِتھے پٲٹھۍ، پٲٹھۍ نبی مون کمو صحابو۔ اوے کریام أتھۍ سُہ نۄقطہٕ عرض تہٕ بس بہٕ گژھٕ أتھۍ سۭتۍ اختتام۔ اللہ تعالیٰ ہن دوٚپ نہٕ یِتھ پٲٹھۍ صحابو اوٚن ایمان، یِتھے پٲٹھۍ أنِو ایمان۔ دوٚپُن یِتھ پٲٹھۍ لُکو اوٚن ایمان، تاکہِ یہِ گوٚژھ نہٕ صحابن ہٕنٛدِس زمانس تانی محدوٗد روزُن، یہِ گوٚژھ ہر زمانس منٛز ماڈل بنُن۔ صحابو اوٚن ایمان، پتہٕ اوٚن تِمو تابعیٖنو ایمان، تِمو وٕچھ صحابہ، پتہٕ آیہِ تبع تابعیٖن، تِمو وٕچھ تابعیٖن۔ یہِ زمان روٗد چلان ہمیشہِ زمانس منٛز۔ آمنوا کما آمن۔ لوگو تِتھے پٲٹھۍ أنِو ایمان یِتھ پٲٹھۍ لوٗکو اوٚن ایمان۔ شخص شناس، شخص پرٛزنٲیہوکھ۔ شخص ییٚلہِ پرٛزنٲیہوکھ، یِم چھِنہٕ پرٛزناونٕے ہوت کینٛہہ، پتہٕ چھُ یِہُنٛد مانُن۔ أتھۍ ماننس چھُ دپان شخص پرستی ناو، مجھے یہ منطقی سمجھ نہیں آ رہی ہے۔ گۄڈٕ ییٚلہِ شخص چھُ پرٛزناوُن، وۄنۍ چھُنہٕ حظ أمۍ سُنٛد مانُن؟ پرٛزناوُن کَمہِ خٲطرٕ چھُ؟ شاباش، یُس نہٕ أسۍ نہ زانہون، نہ پرٛزناوون، نہ کرون، أسۍ کیٛاہ کرو تٔمِس؟ اگر أسۍ کانٛہہ شخص پرٛزناونٕچ کوٗشِش کرو، أسۍ کرو اَمہِ موٗجوٗب کوٗشِش، أمِس نِش میلہِ کانٛہہ نتہٕ کانٛہہ فٲیدٕ۔ خبر مےٚ کُن چھُوا سٲری؟ چلو، دُنیٲوی شخصیاتو سۭتۍ چھُنہٕ اَسہِ لڑکہٕ ونُن دپُن کینٛہہ۔ ییٚلہِ أسۍ دیٖنی شخصیات پرٛزناوہوکھ، یِم کَمہِ خٲطرٕ پرٛزناوہوکھ؟ یِم بنن دیٖنٕکۍ رہبر، یِم بنن اہلِ سنتٕکۍ رہبر، یِم بنن صحیح وتہِ ہٕنٛدۍ رہبر۔ یی ونان چھُ اعلیٰ حضرت، انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام۔ اعلیٰ حضرت پرٛزنوو اَسہِ اَمے ہایہِ۔ آ، اَسہِ چھُ شخص شناس، مگر اَسہِ پرٛزنوو سُہ، ییٚمۍ نبی چھُ پرٛزنومُت۔ اَسہِ پرٛزنوو سُہ، ییٚمۍ صحابہ چھِ پرٛزنٲومٕتۍ۔ اَسہِ پرٛزنوو سُہ، ییٚمۍ اہلِ بیت چھِ پرٛزنٲومٕتۍ۔ اَسہِ پرٛزنوو سُہ، ییٚمۍ تمام اولیاء اللہ چھِ پرٛزنٲومٕتۍ۔ مےٚ کُن چھِوا سٲری؟ اَسہِ پرٛزنوو سُہ، ییٚمۍ دوٚپُن، آج لے ان کی پناہ، آج مدد مانگ ان سے۔ آج لے ان کی پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر مان گیا۔ أزۍ مانُن نبی، أزۍ مانُن نبی۔ اگر آز مونتھن تہٕ موقعہٕ چھُے، پتہٕ مانہِ ہن ژٕ قیامتٕکۍ دۄہ، مگر پتہٕ چلی نہٕ تتہِ۔ وقت۔